علاج ڈیوٹی یِوان یِمن پٮ۪ٹھ ہاں وۄنۍ ترٛوو مےٚ حالٕے پرٛیویٹ کٕلنِک تہٕ میٛانہِ خۄدایا وۄنۍ سوٗزِ پنٛنی خٔریٖدٲری یور تہِ ہُتٮ۪ن دِوٕے نہٕ مےٚ کِہیٖنۍ 500,000 تَنخواہ مےٚ چھُے لَگان شُرٮ۪ن فیٖس صحیح میٛانہِ رۄبا وۄنۍ کَر یہِ کینٛہہ یٲریا آز چھُنہٕ کَسٹمَر تہِ کٕہٕنۍ نوٚن ہاں مےٚ دوٚپ زَن آسہِ ییٚتہِ اِیَرٹٮ۪ل دَفتَل بٔنِتھ سیوٚد ییٚتہِ آسن خلق یِوان دَیے نوٚنُے چھُنہٕ کانٛہہ میٛانہِ خۄدایا سوزُن وۄنۍ کانٛہہ اَسلامُ علیکُم ڈاکٹر صٲب. وعلیکُم السلام. وعلیکُم السلام گوٚبُر ٹھیٖک؟ اَصٕل پٲٹھۍ ٹھیٖک. اَصٕل پٲٹھۍ تُہۍ چھُو اَسہِ گوٚبُر ٹھیٖک؟ اَہن حظ ٹھیٖک. کیٛاہ حظ أمِس اوس یوٚڑ تکلیٖف تھوڑا. کیٛاہ دٔلیٖل چھَس؟ کیٛاہ دٔلیٖل چھِ گوٚبُر؟ یہِ چھُ ڈایریا واریاہ زیادٕ. وَلہٕ سا بہٕ دِمَس نظر خۄداے کَرِ سہلٕے اِنشاء اللہ گژھِ یہِ ٹھیٖک. تُہۍ گٔژھِو نہٕ بارِ دُبارٕ گژھٕنۍ کٲنٛسے ڈاکٹرَس نِش چھا ٹھیٖک؟ اِنشاء اللہ کَرَن ٹھیٖک اِنشاء اللہ. وَلہٕ سا گوٚبُر مےٚ یہِ وَلہٕ تھوڑا بۄن. چل سا یہِ حال لَگَس یُکُن. آ ہاٹ چھُ أمِس صحیح تیز ژَلان. ژٕ وَن تہٕ مےٚ پین مہ ٲس أمِس راتَس؟ پین مہ ٲسٕس؟ اَوا اَوا پین ٲسا؟ أمِس چھِ سیُن کیٛاہ اوس؟ سیُن کیٛاہ اوس؟ سیُنٕے آز گۄگجہِ. رازما گۄگجہِ چھِ آز کھٮ۪وان دَپ تۄہہِ ٲسۍ ترٛپَش رازما گۄگجہِ نہ رازماہَس. اوٚہ اوٚہ آز چھِ دِوان ہے أمِس کَتہِ رُکی یور کُن چھِ یہِ کَرِ گامَس تَبٲہی. وۄنۍ کَر ژٕ أمِس کٲم مہربٲنی دَوا دِس کینٛہہ. دَوا دِمہٕ أمِس آرجِنَل دَوا دِمہٕ بہٕ أمِس. ہاں یہِ کٔژَن کٔژَن رٮ۪تَن ہُنٛد چھُ؟ یہِ چھُ دُوُہُر. دُوُہُر چھا؟ اَدٕ أمِس لَگہِ یِہوٚے. أمِس ترٛٲیزِ أمِس سا گوٚبُر میون. یَتھ تھٲوِ ژےٚ لیکھِتھ یاد تھٲیزِ ہاں یِمَے زیادٕ دِہَس تہٕ یہِ تُلی پَتہٕ زیادَے وَفارَت محلَس چھا ٹھیٖک؟ بہٕ تھاوٕ أمِس لیکھِتھ اَتھ. اَتھ دیٖزِ أمِس لَگَس صُبحن شامَن 3-3 ml چھا ٹھیٖک گوٚبُر میون؟ 3-3 ml صُبحن شامَن اِنشاء اللہ گژھِ ٹھیٖک. بیٚیہِ مہ چھُس کینٛہہ باسان زیادٕ ڈَیریا چھا گژھان؟ اَہن حظ زیادٕ ڈَیریا. یہِ مان ژٕ بَد بُہ یِوان أمِس نِش ڈَیریا چھا؟ واریاہ. ژٕ کَرکھ کٲم بیٚیہِ ہیٚکھ ژٕ أمِس یہِ نِتھ سۭتۍ. یہِ چھُ اَمے خٲطرٕ اگر أمِس زیادٕ وۄنۍ گان تُج نہ تہٕ یہِ ٲسۍ أسۍ چھَکان صُبحن شامَن. ہاں یہِ سا ژےٚ سَمجھ کِتھ کٔنۍ چھُ چھَکُن؟ پٔتۍ کِنۍ گژھِ رَژھ کھنٛڈ چھَکٕنۍ مۄکلیو ٹٮ۪نشَن. رَٹھ ژٕ یہِ تہِ نِژٕ پانَس سۭتۍ. بیٚیہِ ما چھَس کینٛہہ دٔلیٖلا ؤلیٖلا؟ اگر وۄنۍ زیادٕ ڈَیریا گوٚو زیادٕ ڈَیریا گژھِ نا ڈایپَر ہٮ۪کہٕ لٲگِتھ ڈایپَر. ہے ڈایپَر ہُنٛد مَشوَر دِمہٕ ژےٚ بہٕ. چھُے برابر چھُے ژےٚ دٮ۪ماغ. ژٕ کَرکھ کٲم نٮ۪برٕ کَنۍ چھُ میون کٕلنِک تَتھ چھُ ناو بَمباری کٕلنِک. ہاں نہ سُمال چھِنہٕ أمِس لاگٕنۍ کینٛہہ. یہِ چھُ اَصٕل تِم بٔڑۍ. أمِس چھِ ایل سایز لاگٕنۍ. تِمے لاگے اَسہِ تِمے لاگُن. ٹرٛپٕل ایٚکسل ڈایپَر ژور اَنیکھ أمِس راتہٕ خٲطرٕ. بِستر گژھِ بَچاوُن. کیٛازِ بَندٕے چھُ. ژٕ کوٗتاہ چھٔلیکھ ژٕ کوٗتاہ ہۄکھنایَکھ چھا ٹھیٖک؟ اگر نہٕ پَتہٕ بَنان چھُ بہٕ دِمَے ژےٚ اَصٕل مَشوَر. ہاں ژےٚ گژھکھ بارِ دُبارٕ تہِ مےٚ نِش یُن. باقٕے گوٚژھ نہٕ کٲنٛسہِ ژےٚ گژھُن. اگر أمِس بیٚیہِ تہِ باسیٚو تیٚلہِ کَرِ اَسہِ کٲم. نٮ۪برٕ کَنۍ چھُ دُکاندار. أمِس ہیٚکہِ چھۄکہٕ کاکَد لِفاف 5 kg. کٔژ کِلوٗ؟ اَوا سُے تھٲیَس. یہِ حظ چھِ ییٚکیٛاہ رایٹ سایڈَس منٛز چھِ أتھی نہ. أمِس ؤنۍ زِ میون ڈاکٹر صٲب دوٚپ پونٛسہٕ یِم تۄہہِ چھو پَے یِم کٕمَن پیشَنٹَن چھِ لَگان. ہاں ییٚمِس یہِ پیشَنٹ ییٚلہِ آسن اَتھ چھِ یِمَے لِفاف لَگان چھا ٹھیٖک گوٚبُر میون؟ تِمَے لٲگزیٚس کیٛازِ بِستر ہن چھِ بَچاوٕنۍ. باقٕے یِمن کوٗتاہ ووت وۄنۍ یَتھ دَوہَس؟ ٹھہر سا بہٕ کَرٕ نا حِساب. تَل سا یہِ دِ یُکُن. یِم زٕ تھٲیِو مےٚ تۄہہِ نا. اَکھ سیکَنٛڈ گوٚبُر میون بٕے وَنَے ژےٚ ژےٚ کوٗتاہ ووتُے. یہِ گوٚو 350. یِم وٲتۍ ٹوٹَل 750. بہٕ کَتہِ چھَس زیادٕ دَوا لیکھان. 750 وٲتۍ تِم ٹوٹَل برابر. 750 نہ حظ یَتھ کَتہِ گژھِ کَم. یہِ کیاہ اِیَرٹیل دَفتَر چھا؟ یہِ کیاہ سِم نہ حظ یہِ کَتہِ چھِ پوٗچھ بان تہٕ مےٚ کیاہ أڑجا ترٲوِتھ دَوا دیُتمُے. وَلہٕ سا وۄنۍ تہِ 700. وۄنۍ چھُ ژےٚ گۄڈنیُک چَکَر. بارِ دُبارٕ تہِ گژھکھ یور یُن. اَکہِ لَٹہِ کَر کَتھ کَنگال چھا ٹھیٖک؟ بیٚیہِ مہ حظ چھُ گوٚبُر کینٛہہ؟ أمِس حظ چھِ بیاکھ دٔلیٖل تہِ. وۄنۍ دِہُس تَتھ خٲطرٕ تہِ دَوا. کیاہ سا چھُ ہٹِس کیاہ چھُ باسان؟ ہٹِس چھُ لَگان تۭر چھِ تَپھ چھِ نٔزٕل چھِ چھٲتۍ چھِ خراب. نٔزٕل چھا؟ تَل سا تَل سا اہن سا اَتے چھِ کیاہ لہرٕ چھِ اَتہِ نیران. لہرٕ چھِ نیران. ہاں تَل سا ہٹِس چھُ دوس صحیح. ہے مےٚ چھُ باسان یہِ خرچایی ژےٚ پونٛسہٕ واریاہ. وۄنۍ دِمَے ژےٚ بیاکھ أمۍ سٕنٛدِ خٲطرٕ دَوا بوتل. رَٹھ سا یہِ دیٖزیٚس. ہاں یہِ دیٖزیٚس لَگَس ترٛیش سۭتۍ دیٖزیٚس یہِ چھا ٹھیٖک؟ اگر پَتہٕ أمِس اَمہِ پَتہٕ یہِ وَنَے ژےٚ پَننہِ جایہِ یہِ چھُ ژےٚ وٕچھا کَسٹمَرٕے. ہاں چھُ یہِ نیٚچوٗ چھُ یا؟ اہن حظ. تیٚلہِ کٔرزیٚس کٲم. أمِس گوٚو اَنُن یہِ ہٹۍ نولٕے کٔڑِتھ نٮ۪بر. چھٲتۍ تہِ مۄکلے أسۍ. نہ حظ مَرِ پَتہٕ. پَتہٕ کیٛاہ کَرٕ؟ مےٚ اَکوے نیٚچوٗ چھُم. اَکوے چھُ یا؟ نہ تیٚلہِ کَرُس لَگَس مَرمَتھٕے. اگر بیٚیہِ ساتہٕ پیٚیہِ مےٚ نِش یُن مٔنٛزۍ لَگَس 7 دۄہ بعد وٲتۍ زِ مےٚ نِش چھا ٹھیٖک؟ اَچھا نیروا تیٚلہِ؟ نیرِو نیرِو رۄبَس حوالہٕ. شُکریہ لَگَس. تُہۍ نیٖرِو حظ گوٚبُر میون. یہِ کھیٚزِ لَگَس دَوا. ہاں یِم مَسٲیی بوزن نہ دَوا چھِ کھٮ۪وان بَرابر. بیٚیہِ کٔرۍ زِ مےٚ دۄیہِ خٲرٕے مےٚ ڈاکٹر صٲب نِکَے. ہاں أسۍ نیرہو تیٚلہِ. اَچھا نیرِو رۄبَس حوالہٕ. وعلیکُم السلام. وعلیکُم السلام. اے
شکر بنے میانہ خدا یتھی یتھی کسٹمر سوزک ہاں ست ہتھ پٹ مے أڑسٕے گھنٹس مز میانہ ربا یتھی یتھی سوزک پندہ پور مکان نم بہ کھڑا کرتھ رتس مز شکر بنے میانہ ربا ول سا ونی اسہ بیٚیہِ کانٛہہ پکان تھاو سا حالی بند